پیٖرِ عاقلہ مرید شاہ دینا صاحب۔ تو اکہِ نِش امام جعفر صادقس علیہ السلام یِوان سٲیلا۔ عرض کر یا امام، واندمو سر قدمون بو۔ گداگر چھُس یا امام۔ کیٛاہ عرض کران امام جعفر صادق علیہ السلامس؟ یا امام، مشکل آے مےٚ پیش۔ امید ہیتھ آس آگ میانیو، مشکل آے مےٚ پیش۔ یا امام، ینہٕ سا مےٚ پرتاوکھ یا امام، مشکل آے مےٚ پیش۔ یا امام، ییٚمے دایرٕ چھُ اُمید چھم یا امام، مشکل آے مےٚ پیش۔ یا امام، مشکل آے مےٚ پیش۔ یا امام، پۄپھٕ دٮ۪دِ ہُنٛد واسطہٕ چھُ یا امام، مشکل آے مےٚ پیش۔ مرضی ہٮ۪تھ آس یا امام، مشکل آے مےٚ یا امام، بے ستھ چھُس یا امام، مشکل آے مےٚ۔ یا امام، مشکل آے مےٚ۔ یا امام، مشکل آے مےٚ۔ مشکل آے مےٚ۔ یا امام، مشکل آے مےٚ۔ یا امام، مشکل آے مےٚ۔ یا امام، مشکل آے مےٚ۔ کُس مشکل آمُت امام جعفر صادق علیہ السلام؟ یا امام، چھم موج صاحب دولت، چھم موج صاحب صلوات امام صاحب۔ یا امام، چھم موج صاحب دولت، چھم موج صاحب دولت۔ وۄنۍ ووٚن موضوع علمہٕ کہِ بابو، مۄیہِ بے وس یتھ عالمہٕ کہِ۔ موج صاحب دولت، چھم موج علمٕکۍ بابو، مۄیہِ بے وصیت علم۔ یا امام، حقہِ خۄدا چھُ تس پٮ۪ٹھ، حقہِ خۄدا چھُ تس پٮ۪ٹھ۔ چھُس بے تابو، چھم نہٕ خبر ما لٔج، چھُس بے یہِ بوٗزِتھ، وۄنۍ یِہُنٛد موضوع امامٕے۔ سٲیلس سۭتۍ امامٕے درٛاو امامٕے۔ اے صلوات۔ تَلہٕ ؤنِو دَب دِتھ افضلِ ناس۔ تانۍ سید دوران افضلِ ناسے۔ افضل پٮ۪ٹھ دروازس چھُ واتان۔ وۄنۍ یِہُنٛد موضوع بُلند پایو، سُہ بُلند۔ یا امت اللہ سرا، سید زمانے دِیہِ سید پانٛژھ کھِرمہِ گژھن لگنہِ سید زمانے۔ یا امت اللہ صدا سید زمانے دِیہِ سید زمانے۔ وۄنۍ یِہُنٛد موضوع زن اوسُس نِندرو تھٲرِتھ وٲژ، زن اوسُس نِندرو۔ بوٗزتو برونٛہہ درٛایہِ اِمامس آے وندانے اوسُس آے وندانے۔ کرو قدمن پٮ۪ٹھ زٕ مصرع تتھ، پتہٕ دردٕکۍ ژور مصرع، بس۔ جناب زینب سلام، بس۔ دوٚگ ووٚگ نہٕ۔ وونکھ مال تقسیٖم یتھ پانے کٔرِو یتھ۔ حاضرو کران مستحق۔ وۄنۍ حصہ خمس امام بخشانے سیدان باخ۔ یکسرو زکات غیر سیدن بس خدا کٔرنو باو یاوران سید الشہداء علیہ السلام محشور۔ سانٮ۪ن امواتن اصحابن کٔرِن رحمت تہٕ مغفرت عطا۔ سابقان سٕنٛدٮ۪ن والدین کٔرِن رحمت تہٕ مغفرت عطا۔ یِمن نہٕ کانٛہہ فاتحہ کُل چھُ پتھ کوٚرمُت، تِمن تہِ کٔرِتن رحمت تہٕ مغفرت عطا۔ بس موضوع۔ تمام مصیبت جناب زینب۔ مےٚ ووٚن ژور مصرع، شاید ما پَرٕ۔ ییٚلہِ آو سید الشہداء علیہ السلام کربلا ووت۔ کیٛازِ 28 رجب درٛامُت جناب سید الشہداء علیہ السلام مدینہٕ پٮ۪ٹھ کربلا۔ محبو کربلا وٲتِتھ سٲری حصہٕ وٲتِس، سٲری۔ عالی جنابو باگر کربلا، عالی۔ امام حسینن تہِ باغ کربلاہس منٛز۔ کیٛاہ بٲگرُن؟ اگر تکلیف گژھِ تہٕ بعد یہِ بیٚیہِ۔ باگر کربلا عالی جناب۔ وہی بو ساری حصہٕ واتس ساری۔ عالی جنابو باگر کربلا عالی باگر کربلا عالی جناب زینب سلام۔ باگر کربلا عالی زینب سلام اللہ عرض کران، بوے صبا، کیٛاہ بٲگرُتھ؟ زینب، سلام اللہ علیہا۔ تہٕ سُہ کٔرِتھ کربلا تہٕ قبر گٔے مےٚ شام تہٕ کورِ گٔیے ژیر۔ بوٚڑ حصہٕ نِیہِ نوٗرِ زہرا، بوٚڑ حصہٕ نِیہِ۔ جناب زینبس، بوٚڑ حصہٕ نِیہِ۔ تَتھ سیلابو یۄس بٔرِتھ گٔیہِ۔ بس ووٚن موضوع۔ بس مختصر۔ کیٛاہ کوٚرُکھ جناب زینبس امام حسین شہید گژھنہٕ پتہٕ؟ واے مٲرِتھ کربلا، واے۔ یتھ جوانس کرانو پننہِ جایہِ رچھِ احترام جناب زینب سٕنٛدِس واے تۄہہِ۔ اکہِ اکہِ روزن استاد عباس علیہ السلامس سۭتۍ۔ واے مٲرِتھ کربلا، واے۔ آیہِ حجابو کٔرِتھ بربلا۔ واے مٲرِتھ کربلا، واے۔ واے مٲرِتھ کربلا، کٔڑِتھ برملا آیہِ حجاب۔ بامہٕ دِوان روشیا، خیبر کُشا کتہِ چھُ بابا؟ جناب زینبن ییٚلہِ یہِ کلام بوٗز، دوٚپُن، آغس علی مرتضیٰ علیہ السلامس دِمہٕ ہا آلو، ہنا چھُم کربلا پٮ۪ٹھ دوٗرٕے پہن۔ آ، ییٚلہِ کٲنٛسہِ کورِ مُشکِل چھُ یِوان، یہِ چھِ دِوان گۄڈٕ نزدیٖک کِس آلو۔ جناب زینب کوٚر آلو۔ واے امان۔ ژےٚ کٲنٛسہِ ووٚنُے نا، مویمٕکۍ رفیٖق بایو۔ زینب بے سایہِ گٔیے۔ میانہِ شیٚچھ آسہِ وُنی نا عباس مانیو۔ اے دادی و داد جناب زینب، بابا وِزِ وِزِ سعادت۔ یُتھ وقتہٕ زایہِ روزان عباس۔ ولو بایہِ۔ دوٚپنس بایو، اَسہِ چھِ ظٲلِم پامٕتۍ بابن بانہِ نِوان۔ سارنٕے مۄکلن پایو، وَلہٕ کر سون مۄکلہٕ۔ جناب زینب۔ کٲنٛسہِ زینبٕنۍ ششوٕنی ناو۔ بہٕ کیٛاہ خٲلی خۭمن منٛگَے بایو۔ وۄنۍ کر سون مۄکلو۔ زینب سلام اللہ۔ کیٛاہ ووٚن تۄہہِ رسول علیہ السلام؟ بایو، بہٕ کیٛاہ مدیٖنہٕ وٲتِتھ جواب وَنَے بایو؟ وَلہٕ کر سون مۄکلہٕ۔ بہٕ کتہِ شامٕچ وَتھ زانَے بایو۔ بہٕ چھَس زانان شام کربلا مٔشرایم بایو۔ کیٛاہ زینب؟ وَلہٕ کر سون مۄکلو۔